ہیٚچھناوان تہِ اِفسایَس 1:17-19 منٛز چھُ، ییٚلہِ پولسن دُعا کٔر زِ چرچس منٛز یِن گاش خۄداے سُنٛد عرفانُک، پننہِ فریادِ سۭتۍ، وۄمید سۭتۍ، پننہِ وِراثت ہٕنٛز، یۄس زن مسیحس منٛز ٲس۔ بڑٕ افسوسٕچ کتھ زِ تۄہہِ نِش کانٛہہ چیٖز آسنہٕ باوجوٗد تۄہہِ نہٕ پانس امیُک پَیی، اَوٕ کِنۍ چھِو تُہۍ سٲرسٕے وٲنٛسہِ ضروٗرت مند روزان۔ چاہے سُہ تۄہہِ نِش آسہِ ہے، ییٚمِچ تۄہہِ چاہت آسہِ۔ افسوسٕچ کتھ چھِ یہِ زِ مسیحی آسنہٕ کِنۍ چھِ أسۍ اکثر یِتھۍ آسان، یا ونو یِتھ پٲٹھۍ زِ أسۍ چھِ تتھ کُرسی پٮ۪ٹھ بیٚہنٕچ کوٗشش کران، یتھ پٮ۪ٹھ أسۍ گۄڈے چھِ بِہِتھ آسان۔ مثلاً، أسۍ چھِ زُو جان ژٹان پنُن رویہِ بدلن باپتھ تہٕ صحیح بناونہٕ خٲطرٕ، یُتھ زن اسہِ امیُک تجربہٕ سپدِ ہے۔ اما پوٚز پزر چھُ یہِ زِ أسۍ چھِ گۄڈے خۄدایہِ سۭتۍ مذہبی قرار دِنہٕ آمٕتۍ۔ سٲنِس روحس منٛز چھُ مذہب۔ یوٚدوَے أسۍ مذہبی چھِ، تیٚلہِ چھُ اَسہِ خۄدایَس پٮ۪ٹھ یقیٖن کرُن، تہٕ تیٚلہِ نیرِ سٲنِس مذہب کِس بیلِس جان پھل۔ اَسہِ میلہِ زبر چیٖز۔ اَوٕ کِنۍ ییٚلہِ تُہۍ کینٛہہ کرنٕچ کوٗشِش چھِو کران، یہِ ثٲبِت کرنہٕ خٲطرٕ کہِ تۄہہِ کینٛہہ، تیٚلہِ چھِو تُہۍ پھرسان۔ جسمٕچ یہِ ضروٗرت پُرناوان پُرناوان چھِو تُہۍ فقط مایوسی اَتھِ یِوان۔ تۄہہِ چھُو گۄڈٕ یہِ ہیٚچھُن زِ مسیحس منٛز کم چھِو تُہۍ تہٕ تُہٕنٛز وِراثت کیٛاہ چھِ۔ خۄداے چھُنہٕ اَوٕ خٲطرٕ تۄہہِ سۭتۍ زیادٕ لول ورتاوان، کیٛازِکہِ تُہۍ چھِو سٮ۪ٹھاہ کامہِ کران۔ اَوٕ کِنۍ پَزَن تۄہہِ جان کامہِ کرنہِ، کیٛازِکہِ تٔمۍ چھُ گۄڈَے تۄہہِ سۭتۍ لول ورتومُت، تہٕ تِہِنٛدِ جٲنی خٲطرٕ تہٕ بچنہٕ خٲطرٕ چھُو تۄہہِ تیوٗتاہ مدد یژھان کرُن، یوٗتاہ تۄہہِ مُمکِن سپدِ، اَمہِ خٲطرٕ زِ خۄداے گوٚژھ تۄہہِ سۭتۍ لول ورتاوُن، بلکہِ اَمہِ خٲطرٕ زِ سُہ تۄہہِ سۭتۍ لول چھُ ورتاوان۔ اَوٕ کِنۍ چھُ سٮ۪ٹھاہٕے ضروٗری۔ میون مطلب چھُ، اگر یَس تہٕ بہٕ ہٮ۪کہٕ تۄہہِ کینٛہہ واریاہ کَتھٕ ؤنِتھ، مگر یہِ چھُ سٮ۪ٹھاہ ضروٗری۔ پٔزۍ پٲٹھۍ، کۭتیٛاہ چھِ مانان، اگر تِمن شُرۍ سپدن تہٕ پتہٕ ییٚلہِ تِم مرن تہٕ یوٚدوَے تِمو کانٛہہ وصیت آسہِ کٔرمٕژ، تہٕ شُرٮ۪ن وُچھُن ضروٗری تِہنٛز سۄ وصیت، تِم سَنن تَتھ رَژِ رَژِ یہِ زاننہٕ خٲطرٕ زِ تِہنٛدِ خٲطرٕ کیٛاہ چھُ، یوٚدوَے تۄہہِ کٲنٛسہِ ؤکیٖل سٕنٛدِ طرفہٕ نوٹس میلہِ، فلٲنۍ فلٲنۍ چھُ تُہُنٛد ناو وصیتس منٛز تھوٚومُت، تہٕ تیٚلہِ گٔژھِو تُہۍ پرٛٮ۪تھ حالتہِ منٛز تور، کیٛازِکہِ تُہُنٛد وصیت یی تَتہِ پرنہٕ۔ تَتہِ کٔرِو تُہۍ تہِ معلوٗم زِ یُتھ نہٕ تۄہہِ نِش کینٛہہ مُچھِ گژھِ۔ ییٚتہِ تہِ چھِ بہٕ تِژھ حالات۔ یہِ پٔزۍ پٲٹھۍ عیسیٰ ہن چھِ کٲم کٔرِتھ سٮ۪ٹھاہ کینٛہہ کمومُت، تِتھ پٲٹھۍ یِتھ پٲٹھۍ اکھ مول مٲج پننِس شُرِس خٲطرٕ کران چھُ، تہٕ پتہٕ چھِ پنٕنۍ کٔرمٕژ کمٲے شُرٮ۪ن باپتھ ییٚتی ترٛاوان۔ عیسیٰ ہن تِژھ پننٮ۪ن شُرٮ۪ن خٲطرٕ وصیت ترٛٲومٕژ، تہٕ اَسہِ چھُ فقط یہِ فٲصلہٕ کرُن کہِ أسۍ کم چھِ مسیحس منٛز، سون کیٛاہ چھُ۔ اَوٕ کِنۍ ووٚن پولسن، بہٕ چھُس یژھان زِ تُہۍ کٔرِو گۄڈٕ خۄدایہِ سۭتۍ پریزان۔ میون کیٛاہ چھُ زانُن زِ أسۍ ہٮ۪کون خۄداے زٲنِتھ۔ عیسیٰ موٗد نہٕ اَمہِ خٲطرٕ زِ اَسہِ گوٚژھ مذہب میلُن، سُہ موٗد اَوٕ خٲطرٕ زِ اَسہِ گوٚژھ خۄدایہِ سۭتۍ مسیح سُنٛد اکھ مضبوٗط تہٕ ذٲتی تعلق سپدُن، یُتھ زن تُہۍ خۄدایَس سۭتۍ کینٛہہ ہیٚکِو کٔرِتھ۔ تس سٕنٛز کتھ ہیٚکِو بوٗزِتھ، ساروی کھۄتہٕ طاقتور، یعنی خۄدایَس سۭتۍ کتھ۔ اَسہِ پزِ زانُن، پنٕنۍ وراثت پزِ زانٕنۍ، تہٕ سُہ طاقت پزِ اَسہِ محسوٗس کرُن، یۄس سانہِ خٲطرٕ دٔستیاب چھُ۔ بہٕ چھَسو تۄہہِ تِمن کینٛژن چیٖزن مُتعلق وننٕچ کوٗشِش کران، أسۍ خۄدایَس نِش چھِ کران بیٚیہِ قٕسمت تہٕ شکلہِ منٛز۔ آز چھَسو بہٕ تۄہہِ یہوہ خۄدایَس مُتعلق پرٛٮ۪تھ کانٛہہ چیٖز وَنُن یَژھان۔ یہِ سُہ چھُ اَسہِ تِمٕے یٲتۍ چیٖز دِوان، یِم اَسہِ بِلَن ہٕنٛز ادایگی، کھٮ۪ن چٮ۪نٕکۍ چیٖز ہٕنٛدِ باپتھ ضروٗرت چھِ، بلکہِ سٲنۍ پرٛٮ۪تھ کانٛہہ ضروٗرت پُرناوان۔ اَسہِ پَزِ گۄڈٕ خۄدایَس کُن رجوع کرنٕچ کوٗشِش کرٕنۍ۔ اَسہِ نہٕ پَزِ لوٗکَن پٮ۪ٹھ تکیہِ کرُن، نہ پَزِ سرکارَس پٮ۪ٹھ تہٕ نہ پَزِ نوکری پٮ۪ٹھ رِٹایر گٔژھِتھ پونٛسَن پٮ۪ٹھ تہِ پَزِ نہٕ اَسہِ تکیہِ کرُن، بلکہِ فقط أکِس خۄدایَس پٮ۪ٹھ۔ تس یوت ہٮ۪کو أسۍ صاف تہٕ واضح طور ؤنِتھ، "خۄداے، بہٕ چھُس ژےٚ پٮ۪ٹھ یوت بھروسہٕ کران۔" اَسہِ پَزِ ہمیشہِ خۄدایَس یہِ وَنُن، "بہٕ چھُس صرف ژےٚ پٮ۪ٹھ تکیہِ کران تہٕ بہٕ چھُس ژےٚ پٮ۪ٹھ بھروسہٕ کران، ہمیشہِ چھُس ژےٚ پٮ۪ٹھ بھروسہٕ کران۔" کیٛازِکہِ مےٚ چھُ معلوٗم زِ دُنیاہَس منٛز چھُنہٕ کانٛہہ چیٖز پوشوُن۔ مےٚ چھُ معلوٗم زِ مِشِگن چھُ موٹر گاڑٮ۪ن ہُنٛد مرکز، یۄس مٔنٛدی بازارَس منٛز آمٕژ چھِ۔ تَمہِ کِنۍ چھِ مِشِگنَس منٛز روزَن والٮ۪ن پٮ۪ٹھ سٮ۪ٹھاہ مٲلی اثر پیومُت تہٕ تۄہہِ منٛز چھُ سٮ۪ٹھاہ لوٗکو اَمیُک تجرُبہٕ کوٚرمُت۔ یِتھ چیٖزَن پٮ۪ٹھ تۄہہِ بھروسہٕ اوس، سُہ چیٖز کِتھ پٲٹھۍ چھُ غٲب گژھان؟ اما پوٚز، دُنیاہَس منٛز گژھن کینٛہہ تہِ غٲب، فقط چھُ روزَن وول بس اکھ خۄداے۔ اَوٕ کِنۍ چھُ سُہ سارنٕے ہُنٛد آگُر تہٕ سُہ چھُ یژھان سٲنۍ سٲری ضروٗرت پوٗرٕ کرناوٕنۍ، نہ فقط مٲلی ضروٗرت یٲژ، نہ بس أسۍ تۄہہِ وَنُن یژھان چھَسو بہٕ۔ سُہ کِتھ چھُ اَسہِ تیُتھ قوت بخشان، ییٚمِچ اَسہِ ضروٗرت چھِ پرٛٮ۪تھ کُنہِ چیٖز خٲطرٕ، یُتھ أسۍ زِندگی منٛز پرٛٮ۪تھ چیٖزُک مُقابلہٕ ہٮ۪کو کٔرِتھ تہٕ کُنہِ تہِ معاملَس سۭتۍ ہٮ۪کو نِپٹِتھ۔ میون مطلب چھُ، یوٚدوَے تۄہہِ کانٛہہ شُر یا یُس تۄہہِ سنبھال پٔزۍ پٲٹھۍ مُشکِل چھُ گژھان، اَوٕ کِنۍ چھُ تۄہہِ پنُن جسمہٕ کِنۍ نوتوان یا تُہُنٛد سٲتھی چھُنہٕ اَتھ قٲبِل۔ تہٕ سُہ چھُ تۄہہِ پریشان کران، مگر تۄہہِ چھُ پوٗرٕ بھروسہٕ زِ انسان کرِ کٲم تہٕ حالات بدلن۔ تیٚلہِ پیٚیہِ نہٕ تۄہہِ پرٛٮ۪تھ کانٛہہ دۄہ دوکھس تہٕ پریشٲنی منٛز گُزارُن۔ تہٕ نہ چھُ بدمزاج سپدِتھ یہِ شکایت کرٕنۍ زِ تۄہہِ ما پیٚیہِ بیٚیہِ اکھ دۄہ یِتھ پٲٹھۍ برداشت کرُن۔ یہِ چھُ خۄداے سٕنٛز رضامندی آسان، اَوٕ کِنۍ چھُ تۄہہِ تس پٮ۪ٹھ بھروسہٕ کرُن۔ تہٕ سُہ ہیٚکہِ تۄہہِ حلِ مُشکِل کٔرِتھ۔ تۄہہِ میلہِ یِتھٮ۪ن حالاتن منٛز قٲبلیت، طاقت تہٕ بھرپوٗر طاقت، یُس زن تۄہہِ پوٗرٕ پٲٹھۍ مُقابلہٕ ہیٚکِو کٔرِتھ، لُطف ہیٚکِو تُلِتھ، پٔزۍ پٲٹھۍ مویوٗس گٔژھِو نہٕ، تہٕ تُہۍ تُلِو لُطف ہمیشہٕ اَمیُک، ہمیشہٕ۔ بہٕ چھَس وَنان، خۄدایَس کُن کٔرِو رجوٗع تہٕ تُلِو لُطف۔ تہٕ روٗزِو تٔتھی تہٕ تُلِو لُطف ہمیشہٕ۔ آمیٖن۔ ییٚلہِ زن تۄہہِ سۭتۍ کینٛہہ مویوٗس کرن واجٮ۪ن کتھ چھِ سپدان، تہٕ تُہۍ چھِو یہِ بُرٕ عادت لاران زِ تُہۍ چھِو باسان زِ تۄہہِ سۭتۍ سپدِ بس دۄہے یی، یوٚتام بہٕ 20 ؤرِش وٲژٕس تہٕ گٔیَس بٔڑ۔ تہٕ ییٚلہِ مےٚ کوٗشِش کٔر خۄدایَس سۭتۍ ذٲتی تعلُقات قٲیِم کرنٕچ، توٚتام ٲس مےٚ پننہِ زندگی منٛز سٮ۪ٹھاہٕے خراب حالاتن ہُنٛد مُقابلہٕ کوٚرمُت۔ سٮ۪ٹھاہٕے خراب حالاتن ہُنٛد مُقابلہٕ۔ ڈیوس سۭتۍ مُلاقات کرنہٕ برٛونٛہہ ٲسٕس بہٕ مویوٗسی تہٕ پریشٲنی سان دۄہ گُزاران۔ کوٗشِش کران، اگر خۄداے سٕنٛدِ رحم و کرم سۭتۍ اوس ڈیو اکھ طاقتور مسیحی، سُہ اوس سٲرسٕے زندگی منٛز اکھ مسیحی روٗدمُت تہٕ تس اوس ذاتِ پاک سُنٛد رحم تمہِ ساتہٕ اوس سپدمُت، ییٚلہِ سُہ 18 وُہُر اوس تہٕ تس گٮ۪وُن خۄداے سُنٛد لول تہٕ 26 وُہرِس گٔے خانٛدر کرنس مرضی۔ تٔمِس باسے، یہِ چھِ صحیح وٲنٛس خانٛدر کرنٕچ۔ سُہ لوٚگ اَوٕ مۄکھ لڑکی تلاش کرنہِ۔ تٔمۍ کوٚر خۄدایس التجا زِ تس گٔژھ تِژھ خانٛدارِنۍ بنٕنۍ، یۄس تسُنٛد موٲفِق آسہِ ہے۔ تہٕ اَوٕ کِنۍ اوس سون محبت اکھ طوٗفان ہیوٗ۔ پانٛژو مُلاقاتو پتہٕ کوٚر اَسہِ خانٛدر۔ اَسہِ پیوٚو اَمہِ کِنۍ ؤلۍ ؤلۍ خانٛدر کرُن، یُتھ زن ڈیوس یہِ معلوٗم سپدِ ہے زِ تس کیٛاہ چھُ میلن وول۔ مےٚ میوٗل نہٕ وقت سُہ کھوژنُک۔ اَسہِ ٲسۍ خانٛدرس 3 ؤری گٲمٕتۍ، ییٚلہِ زن تٔمۍ مےٚ کُن وٕچھِتھ ووٚن، "ژےٚ کیٛاہ مسلہٕ چھُے؟" بہٕ ٲسٕس پرٛٮ۪تھ ساتہٕ غلط سونٛچان، کیٛازِکہِ مےٚ اوس سٮ۪ٹھاہ ژیٚٹھ لوٚگمُت۔ تیٚلہِ تہِ، ییٚلہِ بہٕ پننہِ کِنۍ خۄدایَس نِش سمجھدار ٲسٕس بنیمٕژ، تہٕ مےٚ اوس تَتھ سۭتۍ سٮ۪ٹھاہ مضبوٗط رِشتہٕ۔ اَکہِ دۄہ ٲسٕس بہٕ باتھ روٗمَس منٛز آنَس برٛونٛہہ کنہِ کھڑا، بہٕ ٲسٕس میک اپ کران تہٕ کنٛگوٗ دِوان، تہٕ مےٚ گوٚو پانَس أنٛدۍ پٔکۍ تیُتھ تجرُبہٕ، یُتھ مےٚ ہمیشہِ اوس سپدان۔ مےٚ اوس نہٕ پوٗرٕ پٲٹھۍ پتہ زِ سُہ کیٛاہ اوس، مگر مےٚ اوس سٲرسٕے زندگی منٛز اَمیُک تجرُبہٕ کوٚرمُت، تہٕ ٲخٕر کار، کیٛازِ سُہ اوس اکھ دباو ہیوٗ، سُہ اوس یہِ اکہِ خوفُک احساس، یہِ ڈر۔ پتہٕ بہٕ ٲسٕس دپان، یہِ کیٛاہ چھُ؟ یہِ چھُ ڈر۔ اَمہِ پتہٕ کیٛاہ سنا چھُ مےٚ سۭتۍ سپدن وول؟ کیٛاہ تۄہہِ چھُو زانٛہہ تیُتھ مسلہٕ بُتھِ آمٕتۍ زِ تَمہِ پتہٕ چھِو تۄہہِ ڈر روٗدمُت زِ تۄہہِ سپدِ دُبارٕ مسلہٕ، تہٕ اَوٕ کِنۍ چھِو نہٕ تُہۍ زٕہٕنۍ یژھان دُہُک مُقابلہٕ کرُن یا دروازٕ کھولُن یا فون تُلُن، کیٛازِکہِ تُہۍ چھِو نہٕ کھوژان تہٕ یِتھ پٲٹھۍ یہِ بیٚیہِ اکھ مسلہٕ۔ مےٚ اوس سٲرسٕے زندگی یہِ تجرُبہٕ سپُدمُت تہٕ مےٚ چھِ پننہِ زندگی پانہٕ یِمن سۭتۍ نِپٹن خٲطرٕ گُزارنٕچ کوٗشِش کٔرمٕژ۔ مےٚ اوس نہٕ یہِ تہِ معلوٗم زِ یہِ سورُے اوس بایبلس منٛز لیٖکھِتھ، مگر ییٚلہِ مےٚ خۄدایس پرُژھ، یہِ کیُتھ تجرُبہٕ چھُ، تہٕ مےٚ بوٗز پننہِ ذاتِ پاکس نِش تکلیٖف پتہٕ کالُک علم۔ تہٕ اَمہِ پتہٕ خۄداے سٕنٛز رضامندی مُطابِق میوٗل مےٚ یہِ مُقدس کِتابہِ منٛز 50:50، أکِس دۄکھ لدنہِ چھِ سٲری دۄہ تکلیٖف دہ آسان۔ یہِ پران پران سوٗنٛچ مےٚ، اچھا، خۄداے سٕنٛدِ مُطٲبِق اوس مےٚ تکلیٖف گۄڈٕنیُک پرزان۔ مگر یہِ اوسُم باسان زِ ییٚمۍ سُنٛد من خۄش چھُ روزان، سُہ چھُ حالتہٕ باوجوٗد تہِ لگاتار کینٛہہ روزان۔ تہٕ یہِ خۄداے اوس ہاوان زِ سُہ گوٚو مےٚ سۭتۍ سٮ۪ٹھاہ کینٛہہ ناکار تہِ سپُدمُت۔ تہٕ تۄہہِ چھُو معلوٗم، زندگی منٛز چھُ کینٛہہ کینٛہہ کُنہِ تہِ طریٖقہٕ سپدان روزان۔ مےٚ اوس یُتھ تجرُبہٕ، مگر وارٕ پٲٹھۍ اوسُم نہٕ پتہ زِ مےٚ سۭتۍ کیٛاہ چھُ سپدان۔ أسۍ چھِ کینٛہہ محسوٗس کران تہٕ کُنہِ ساتہٕ چھِ یِژھن کتھن مُتعلق تہِ سونٛچان، مگر تِم چھَنہٕ تِژھ کتھٕ آسان، یِم زن أسۍ بُتھِ یِوان چھِ تہٕ یِم اَسہِ دٔسۍ سمجھِ چھِ یِوان، کیٛاہ چھُ سپدان۔ اَوٕ کِنۍ اوس مےٚ یہِ خوف زِ عملہِ گوٚژھ نہٕ مےٚ کینٛہہ ناکار سپدُن۔ تہٕ حقیٖقتاً ٲسٕس بہٕ کینٛہہ بُرٕ سپدنٕچ انتظارس منٛز۔ مےٚ سۭتۍ اوس یوٗت بُرٕ سپدیومُت زِ بہٕ ٲسٕس کینٛہہ بُرٕ سپدنٕچ وۄمید تھاوان۔ پٔزۍ پٲٹھۍ پزر چھُ یہِ، ییٚمہِ ساتہٕ ڈیون مےٚ برٛونٛہہ کنہِ خانٛدرُک تجویٖز تھوٚو تہٕ مےٚ ووٚن زِ تس چھِ مےٚ کۄس تام کتھ ونٕنۍ۔ مےٚ باسیو زِ سُہ چھُ یژھان مےٚ سۭتۍ تعلق ختم کرٕنۍ، کیازکہِ بہٕ ٲسٕس پرٛٮ۪تھ ساتہٕ بُرے یوت سونٛچان تہٕ شیطان تہِ اوس یی یژھان۔ سُہ اوس یژھان زِ أسۍ گژھو یُتھ کینٛہہ کرٕنۍ، کیازکہِ خوف چھُ بھروسس مخالفت کران۔ ییٚلہِ زن خۄدایس سۭتۍ کینٛہہ تسلیٖم کرنہٕ خٲطرٕ چھِ أسۍ بھروسٕچ ضروٗرت۔ دراصل چھُ شیطانس سانہِ خٲطرٕ اکھ منصوٗبہٕ بنوومُت، بشرطے أسۍ ہٮ۪کو ہوشیار روٗزِتھ، نتہٕ أسۍ خوف تہٕ خراب کتھو دٔسۍ پننہِ پانہٕ یِژھن کتھن ٹھانہٕ تُلان، ییٚلہِ زن أسۍ جان کتھ سوٗنٛچ سوٗنٛچ خۄدایس کُن رجوع ہٮ۪کو سپدِتھ۔ راتھ کرے مےٚ تۄہہِ سۭتۍ زِ أسۍ کِتھ ہٮ۪کو خۄداے سٕنٛز وۄمید کٔرِتھ۔ تہٕ بایبلس منٛز تہِ چھُ یہِ وننہٕ آمُت زِ خۄداے سٕنٛدِ خٲطرٕ کِتھ ہٮ۪کو أسۍ انتظار کٔرِتھ۔ میٲنۍ کِنۍ چھِ أسۍ انتظار لفظٕچ غلط معنی کڑان۔ أسۍ سونٛچان زِ اَسہِ چھُ نرِ زنٛگہِ ؤٹِتھ بِہُن تہٕ کِہیٖنۍ چھُنہٕ کرُن۔ تۄہہِ کیٛاہ چھِو کران؟ خۄداے سُنٛد انتظار چھَس کران۔ دراصل، یہِ چھِ زندگی ہُنٛد ساروی کھۄتہٕ زیادٕ روحٲنی عملہِ ہُنٛد وقت، تُہنٛدِ زندگی ہُنٛد ساروی کھۄتہٕ زیادٕ عملہِ ہُنٛد وقت۔ اگر تُہۍ انتظار لفظُک معنی ابراہیم یا یوٗنٲنۍ زبٲنۍ منٛز ژھٲنٛڈِو، تہٕ اَمیُک معنی گوٚو وۄمید کرٕنۍ، طاقتس روزُن نرِ پھٲلٲوِتھ۔ باوۄمید خۄداے سٕنٛز سٲری جٲنی پننہِ زندگی منٛز پرٛاونٕچ تمنا کرٕنۍ، ہمیشہٕ خۄداے سٕنٛز تمنا کرٕنۍ۔ پٔزۍ پٲٹھۍ۔ یوٚدوَے تۄہہِ کانٛہہ وَنہِ، یوٚدوَے تۄہہِ کانٛہہ وَنہِ یہِ زِ سُہ چھُ تُہنٛزِ وِراثتہِ ہُنٛد اکھ حصہٕ، تہٕ تۄہہِ چھُ اَکہِ دۄہ تھوٚد ؤتھِتھ زورٕ شورٕ سان انتظار کرُن، وۄمید کرنٕچ، خۄداے سٕنٛز بھلٲیی پننہِ زندگی منٛز پانناونٕچ۔ امہِ خٲطرٕ میٲنۍ کِنۍ تُلِو تُہۍ یتھ عمارژ منٛز وۄٹھ۔ مےٚ سۭتۍ سۭتۍ ؤنِو، میانہِ باپتھ چھُ از کینٛہہ جان سپدن وول۔ بیٛاکھ اکھ کتھ یۄس تُہۍ عادتاً ؤنِو چھِ، خۄداے چھُ وٕنکیٚس میانہِ زندگی منٛز کٲم کران۔ پزر چھُ یہِ زِ ییٚمہِ ساتہٕ أسۍ کینٛہہ حٲصِل چھِ کران، تہٕ سُہ چھُ اَسہِ خۄداے آسان سانہِ خٲطرٕ کران۔ اگر اَسہِ کینٛہہ چھُنہٕ نظرِ یِوان یا تجرُبس منٛز یِوان، تَمیُک مطلب گوٚو نہٕ یہِ زِ خۄداے چھُنہٕ کٲم کران۔ خۄداے چھُ سانہِ خٲطرٕ آسان کٲم کران، توٚتام یوٚتام أسۍ عبادت چھِ کران آسان تہٕ یقیٖن چھِ تھاوان۔ اَسہِ پَزِ عادت کرُن روحٲنی طور وٕچھنُک۔ یہِ چھُ روحٲنیٕچ نظرِ سۭتۍ وٕچھُن آسان۔ ؤلِو وۄنۍ وٕچھو زِ خۄداے سُنٛد انتظار کرنس مُتعلق کیٛاہ چھُ مُقدس کِتابہِ منٛز لیٖکھِتھ، 62:1 منٛز لیٖکھِتھ۔ بہٕ چھَس پٔزۍ پٲٹھۍ ژھۄپہٕ کٔرِتھ۔ بہٕ چھَس پٔزۍ پٲٹھۍ ژھۄپہٕ کٔرِتھ خۄدایَس کُن من لگٲوِتھ۔ مےٚ چھُ اَمہِ سۭتۍ رحم سپدان، پٔزۍ پٲٹھۍ چھُم رحم سپدان۔ تُہۍ کس سُنٛد انتظار چھِو کران؟ سرکار سُنٛد؟ پننٮ۪ن دوستن ہُنٛد؟ خۄدایَن چھِنو تُہۍ اَمہِ خٲطرٕ بنٲومٕتۍ زِ تُہۍ کٔرِو کینٛژن لوٗکن پٮ۪ٹھ یا کینٛژن چیٖزن ہٕنٛدِس ڈیرس پٮ۪ٹھ تکیہِ۔ اَمی خٲطرٕ سُہ چھُ یژھان زِ أسۍ کرو تس پٮ۪ٹھ دارومدار ہمیشہٕ۔ پٔزۍ پٲٹھۍ، سُہ چھُ یژھان زِ سُہ کرِ اَمہِ خٲطرٕ کٲم، سۄ عظیٖم کٲم یۄس أسۍ سوٗنٛچمٕژ ہٮ۪کو۔ تۄہہِ پزِ خۄدایس نِش وۄمید کرٕنۍ زِ سُہ بناوِ تۄہہِ تی۔ کِتابہِ منٛز فِلِپِنیو 4 منٛز لیٖکھِتھ چھُ، خۄدا بناوِ خۄد کفیٖل تیوٗت آسُن یوٗت نہٕ کُنہِ مدتٕچ ضروٗرت پیٚیہِ۔ آمیٖن۔ تیوٗت آسُن زِ چھُ چھلکہِ نٮ۪بر تِہنٛزِ زندگی منٛز، یعنی پیٚٹھۍ پیوٚن، یُتھ زن تُہنٛز ضروٗرت پُرناوِ، پٔزۍ پٲٹھۍ پُرناوِ تُہنٛز ضروٗرت، ہمیشہٕ پُرناوِ۔ آمیٖن۔ مذہبی بٲتھ 62:5، 6۔ میون من خۄدایس برونٛہہ کنہِ روز ژھۄپہٕ کٔرِتھ، کیٛازِکہِ مےٚ چھِ فقط تس یوت پٮ۪ٹھ پژھ کینٛہہ بُرٕ سپدنٕچ وۄمید تھاونُک مطلب گوٚو زِ مےٚ چھِ شیطانس نِش وۄمید۔ ییٚلہِ أسۍ کینٛہہ جان سپدنٕچ وۄمید چھِ کران، تیٚلہِ چھِ أسۍ خۄداے سٕنٛز آش آسان، تِکیٛازِ خۄداے یہِ کینٛہہ چھُ کران، تہِ چھُ جانٕے کران، سُہ تہِ چھُ کران، سُہ چھُ تعریٖفن لایق آسان۔ ؤنِو، آز چھُ مےٚ سۭتۍ جان سپدن وول۔ مُمکِن چھُ زِ کانٛہہ پرٛژھِ، دۄہ آسہِ گُزریومُت، مگر یہِ آسہِ نہٕ سپدیومُت۔ تہٕ تۄہہِ چھُو تِمن منٛز اکھا یَس گِلاس آسہِ اوٚڑ خٲلی باسان۔ ٹھیٖک ووٚنمو نا؟ تُہۍ چھِو پرٛٮ۪تھ کانٛہہ چیٖز منفی نظرِ وٕچھان، مگر اکھ کیٛاہ تھٲیِو یاد، یوٚدوَے بہٕ وَنہٕ زِ آز چھُ مےٚ سۭتۍ کینٛہہ جان سپدن وول، مےٚ گژھِ آز دۄہس تکلیٖفن ورٲے کِہیٖنۍ میلُن، پتہٕ وَنہٕ صُبحٲے، آز چھُ مےٚ سۭتۍ سورُے ٹھیٖک سپدن وول، تَمہِ پتہٕ دوٚیمہِ دۄہ تہِ وَنہٕ، سپدِ ٹھیٖک، کیٛازِکہِ بہٕ چھَس زانان زِ خۄداے یہِ تہِ کینٛہہ اَسہِ دِوان چھُ، سُہ چھُ آسان تَمہِ کھۄتہٕ سٮ۪ٹھاہ عظیٖم، یہِ زَن اَسہِ شیطان دِوان چھُ۔ تہٕ خۄداے سٕنٛدِ لفظہٕ چھُ اَسہِ أنٛدری گاش یِوان۔ گاش چھُ آسان، تَتٮ۪ن چھُنہٕ اَنہِ گوٚٹ ٹھٔہرِتھ ہٮ۪کان۔ ییٚتٮ۪تھ زِندگی چھِ، تَتٮ۪ن چھُنہٕ موت روٗزِتھ ہٮ۪کان۔ اَوٕ کِنۍ چھِ أسۍ گۄڈَے جنگ زیٖنِتھ، أسۍ چھِ فقط کینٛہہ لۄکچہِ لڑایہِ لڑان۔ آیت 6۔ خۄداے، یَتھ چھُ میون پہاڑ، پہاڑ تہٕ میون رحیٖم۔ سُہ چھُ میون کُل، بہٕ چھُس نہٕ ؤسۍ پٮ۪نہٕ وول، بہٕ چھُس نہٕ ؤسۍ پٮ۪نہٕ وول، بہٕ چھُس نہٕ ؤسۍ پٮ۪نہٕ وول، بہٕ چھُس نہٕ پٔزۍ پٲٹھۍ ؤسۍ پٮ۪نہٕ وول۔ 23 ؤری پتہٕ چھِ مےٚ اینڈریو مرے سٕنٛز کِتاب The Believer's Secret of Waiting on God پٔرمٕژ۔ یہِ چھِ تیٚلِچ کَتھ، ییٚلہِ مےٚ کَمٕے کال اوس گوٚمُت یہِ ہیٚچھان ہیٚچھان زِ خۄداے سُنٛد اِنتظار کِتھ پٲٹھۍ گژھِ کَرُن تہٕ نَرِ زنٛگہٕ ؤٹِتھ گژھِ نہٕ بِہُن۔ بہٕ چھُس خۄداے سُنٛد اِنتظار کران، چٲنِس منَس منٛز کیٛاہ سپُد جویِس؟ ژٕ کیٛاہ چھَکھ کران؟ بہٕ چھَس فقط خۄداے سُنٛد اِنتظار کران۔ أسۍ چھِ سونٛچان زِ اَمیُک لفظی معنی چھُ یہِ، أسۍ چھِ وَنان زِ مےٚ چھُ خۄدایَس پٮ۪ٹھ رَژھ کھنٛڈ بھروسہٕ تہٕ بہٕ چھُس تَس سُنٛد اِنتظار کران۔ یہِ چھُ کیٛاہ کرِ؟ نہ، یہِ چھُ بالکل غلط۔ یہِ چھُ تِہنٛزِ زِندگی ہُنٛد مۄلُل وقت، ییٚلہِ تُہۍ روحٲنی طور سٮ۪ٹھاہ باعمل ہیٚکِو ٲسِتھ تہٕ تُہۍ چھِو پننِس دِلس منٛز عبادت کرنہٕ وِزِ خۄدایَس نِش روحٲنی طور کینٛہہ کرنٕچ وۄمید تھاوان پننہِ زِندگی ہٕنٛدِ پرٛٮ۪تھ چیٖزس منٛز۔ بہٕ چھَس وۄمید تھاوان، میانہِ نۄشہِ زٮ۪وِ 4 ہفتن منٛز شُر، کمرٕ چھُ تیار۔ تٔمِس تہِ چھِ یِہے وۄمید۔ تٔمۍ چھُ کمرٕ تھوٚمُت تیار۔ تِہنٛدِس 2 وُہرِس شُرِس ٹرٛیوِسَس چھُ دوٚیِم کمرٕ دِنہٕ آمُت۔ شُرۍ سُنٛد کمرٕ چھُ تیار، تس سٕنٛدِس پلو تہِ چھِ تیار، تسُنٛد لنگوٹ چھُ تیار، یعنی سورُے کینٛہہ چھُ تیار۔ اَسہِ پَزِ تِتھ پٲٹھۍ تیار روزُن، یُتھ زَن أسۍ ہٮ۪مو، خۄدایا، بہٕ چھُس تیار، مےٚ چھُ یقیٖن زِ آز چھُ سُہ دۄہ، آز سپدِ مےٚ کینٛہہ حٲصِل، آز سپدِ مےٚ کینٛہہ حٲصِل۔ مےٚ چھَنہٕ یِم کَتھٕ وَننہِ، مےٚ چھُنہٕ معلوٗم زِ مےٚ کیٛاہ کَرِ، مےٚ میلہِ نوکری۔ کَس چھُ معلوٗم کیٛاہ پیٚیہِ گَرٕ ترٛاوُن اَسہِ آز؟ بہٕ کوٚت گژھٕ، بہٕ کیٛاہ کَرٕ؟ میٛٲنۍ کَتھ تھٲیِو یاد، شیطان چھُ تَمہِ ساتہٕ سٮ۪ٹھاہ خۄش گژھان، ییٚلہِ أسۍ تَس سٕنٛز کَتھ چھِ مانان۔ مےٚ ؤنِو یہِ زِ مےٚ چھُ 2 رٮ۪تو پتہٕ کمرس دب لوٚگمُت، مطلب 18 فروری دۄہ، تہٕ پوٗرٕ اکھ ہفتہٕ پتہٕ اوس مےٚ کمرس سخت دگ کران۔ تہٕ اتھ علاج کرناونہٕ خٲطرٕ پیٚیہِ مےٚ MRI تہٕ بون سکین ٹیسٹ بیترِ وغیرہ کرناوٕنۍ۔ مےٚ اوس آز 20 ؤری پتہٕ چھاتہِ ہُنٛد کینسر تہٕ تنہٕ پٮ۪ٹھ آز تام سپُد نہٕ مےٚ کانٛہہ مسلہٕ۔ ییٚلہِ تہِ مےٚ کُنہِ جایہِ دگ ٲس کران، تِم چھِ ایکس رے تُلُن، یُتھ زن دود ننہِ فوراً۔ ییٚلہِ أسۍ کھۄرٕ پٮ۪ٹھ کلس تام جانچ کرناوان چھِ، تہٕ تیٚلہِ کینٛہہ نتہٕ کینٛہہ میلنٕچ چھِ کانٛہہ وۄمید روزان، تہٕ یِتھ پٲٹھۍ چھُ کُنہِ نتہٕ کُنہِ بٮ۪مارِ ہُنٛد پَے میلان، تہٕ اَوٕ کِنۍ چھِ کرنوو مےٚ تہِ یہِ بون سکین، تہٕ تِمو ووٚن، وٕچھِو، تۄہہِ چھُو کینسر، بیٚیہِ چھُنہٕ کِہیٖنۍ، مگر ژےٚ چھُے پھیٚکٮ۪ن، کۄٹھٮ۪ن تہٕ کمرس آرتھرائٹس کِنۍ ورم۔ یہِ بوٗزِتھ وۄنۍ اَسہِ سٲری، بہٕ ہیٚکہِ نہٕ شاید اَکہِ ؤری پتہٕ پٔکِتھ تہِ۔ اول چھُ یہِ زِ مےٚ چھُنہٕ پھیٚکٮ۪ن یا گۄڈن کانٛہہ دگ، اما کمرس چھم کم کاس دگ کران۔ اَوٕ کِنۍ پرُژھ مےٚ بیٚیِس ڈاکٹرس، یُس مےٚ دوست اوس، کہِ پٔزۍ پٲٹھۍ پرُژھ مےٚ تٔمِس ڈاکٹرس، کہِ یُس مےٚ دوست اوس، اَمیُک کیٛاہ مطلب چھُ؟ تٔمۍ ووٚن در جواب، اَمیُک مطلب چھُ، ژٕ چھَکھ بُڈیمٕژ۔ بہٕ وَنو، یِژھ کَتھ بوٗزِتھ چھِ أسۍ یِژھ کَتھ کَرنہِ ہٮ۪وان، یِم کَتھ بوٗزِتھ ہٮ۪کو نہٕ بہٕ ؤنِتھ۔ تۄہہِ چھُو معلوٗم، مےٚ چھُ پریشان کرن وول آرتھر، ژےٚ آسی نہٕ شاید معلوٗم زِ دۄہ چھِ أڑجہِ گلان، کِہیٖنۍ ہٮ۪کو نہٕ ؤنِتھ کیٛاہ سپدن وول چھُ۔ مےٚ چھُنہٕ معلوٗم زِ بہٕ بچا کِنہٕ نہ۔ وۄنۍ چھُ اچانک مےٚ اکھ رپورٹ میلان تہِ بہٕ ہٮ۪کہٕ میون مسلہٕ تہِ میٲنۍ بٮ۪مارِ تہِ۔ پتہ چھُو زِ مےٚ کیٛاہ فٲصلہٕ کوٚر؟ مےٚ چھُنہٕ خراب کرن وول کانٛہہ تکلیف۔ مےٚ چھِ نٔو زندگی میٖجمٕژ مسیحس منٛز۔ بہٕ ہٮ۪کہٕ بیٚیہِ زِندٕ سپدِتھ۔ بہٕ چھَس پرٛٮ۪تھ دۄہَس خۄداے سُنٛد اِنتظار کران۔ تُہۍ وٕچھِو زِ 90 ؤرِش وٲتِتھ تہِ آسہٕ بہٕ پکان ٹِکان تہٕ بے ہستی کران۔ چاہے مےٚ پیٚتن ویٖل چیئرس پٮ۪ٹھ تہِ یور یُن، یوٚتام شاکھ آسٮ۪م کھسان وسان، توٚتام روزٕ کتھ کران۔ وٕچھِو، بہٕ چھَس مستحکم ارادٕ والٮ۪ن لوٗکن منٛز اکھ، تہٕ میٲنۍ جٲنۍ یہِ کتھ چھِ، أسۍ ہٮ۪کو کُنہِ پٮ۪ٹھ تہِ فتح حٲصِل کٔرِتھ، بشرطے اَسہِ آسہِ خۄداے ڈٔکھِس تہٕ تۄہہِ منٛز آسہِ نہٕ قوتٕچ کٔمی۔ ژٕ چھَکھ نا مایوس گٔژھِتھ پریشان گژھان؟ مےٚ چھُ معلوٗم زِ اَمیُک قٕسمُک بکواس کرُن چھُ آسان، ییٚلہِ أسۍ سٮ۪ٹھاہ مسلہٕ چھِ آسان، سٮ۪ٹھاہ وقت خٲطرٕ چھِ آسان ہٮ۪متھ ہارٕنۍ، مگر ہٮ۪متھ ہارٕنۍ سۭتۍ ہیٚکہِ نہٕ سون ذات پاک اَسہِ رحم و کرم کٔرِتھ۔ خٲر، أسۍ چھِ ہٮ۪متھ ہارن وٲلۍ۔ خٲر، ییٚلہِ بہٕ ٲسٕس Believer Secret of Waiting on God پران، سۄ ٲس میانہِ خٲطرٕ سٮ۪ٹھٕے دلچسپ کِتاب، کیٛازِکہِ مےٚ اوس ہیٚچھمُت۔ میون مطلب چھُ، مےٚ ٲس تتھ نِشان لگٲومٕتۍ۔ مےٚ ٲس یہِ گۄڈٕنِچ لٹہِ پٔرمٕژ اکتوبر 1987 منٛز، تہٕ تنہٕ پٮ۪ٹھٕ چھِ مےٚ واریاہ لٹہِ پٔرمٕژ۔ اتھ منٛز چھُ صاف صاف وننہٕ آمُت زِ نرِ زنٛگہِ ؤٹِتھ مہ بِہِو خۄداے سُنٛد انتظار کران۔ اَسہِ چھُنہٕ آلُژ کرُن۔ تۄہہِ چھُ گۄڈٕ ہوش تہٕ جوشہٕ سان خۄدایَس پٮ۪ٹھ بھروسہٕ کرُن زِ آز چھُ مےٚ سۭتۍ کینٛہہ جان سپدن وول۔ آز بہٕ یوٚت تہِ گژھٕ، مےٚ سپدِ رحم و کرم۔ آز یی فونٕچ گھنٹی بجہِ، تیُتھُے بوزٕ بہٕ کانٛہہ جان شیٚچھ۔ آز چھُ میون دۄہ جان، اصل، سٮ۪ٹھاہ جان، اصل دۄہ۔ آز بجہِ فونٕچ گھنٹی تہِ بہٕ بوزٕ رٕژ شیٚچھ۔ آز چھُ میون دۄہ، آمیٖن۔ یہِ مےٚ راتھ تجربہٕ اوس سپدمُت، تَمہِ کھۄتہٕ سپدِ مےٚ آز۔ آز چھُ مےٚ خۄداے سُنٛد قوت تہٕ صحت مند تھاونس منٛز مدد کران۔ میٲنۍ کتھ تھٲیِو یاد، تۄہہِ چھُنہٕ پریشان تہٕ غمگیٖن گٔژھِتھ زِندٕ روزنٕچ ضروٗرت۔ تۄہہِ ہیٚکِو یِتھ پٲٹھۍ خۄداے سٕنٛدِ رحم سۭتۍ زِندگی ہُنٛد لُطف تُلِتھ۔ خۄدایَس نِش ژوٚر ژوٚر حٲصِل کرنہٕ خٲطرٕ خۄدایَس نِش جوشہٕ سان وۄمید تھاوٕنۍ، ییٚمِچ مےٚ ضروٗرت چھِ۔ مےٚ چھُ یہِ جملہٕ اینڈریو مُریَس سٕنٛز کِتابہِ ہُنٛد سٮ۪ٹھاہ پسنٛد۔ تٔمۍ ووٚن زِ اَسہِ چھُ وۄمید سان زِندٕ روزُن خۄداے سٕنٛزِ یزتس منٛز۔ تہٕ یہِ وننہٕ سۭتۍ کۭژاہ مداخلت سپدان چھِ، بہٕ چھَس وۄمید تھاوان زِ ژٕ کرکھ پرٛٮ۪تھ کانٛہہ سُہ وعدٕ پوٗرٕ، یُس وعدٕ ژےٚ مےٚ اوسُتھ کوٚرمُت۔ خۄدایَس چھُ یِتھ بٲتھ خۄش کران۔ 3:25، تِمن چھُ خۄداے سٕنٛز رٲضی سپدان، یِم زن خۄداے سٕنٛدِ باپتھ انتظار چھِ کران۔ پٔزۍ پٲٹھۍ۔ مُقدس کِتاب 3:25۔ پٔزۍ پٲٹھۍ چھُ تِمن خۄداے رٲضی سپدان، یِم زن خۄدایس باپتھ ہمیشہِ انتظار چھِ کران۔ پٔزۍ پٲٹھۍ، تۄہہِ کِتھ پٲٹھۍ چھُ خۄدایس نِش گژھنُک اختیار میلان؟ تۄہہِ چھُ ضروٗرت آسان تہٕ تۄہہِ چھُ خۄداے سُنٛد فرمان تہِ آسان، چاہے تَمہِ ساتہٕ ٲسۍتن حالات کینٛہہ تہِ بے ڈنٛگ۔ بہٕ وَنہٕ یہِ زِ خۄداے چھُ اکھ مضبوٗط پہاڑ ہیوٗ۔ سُہ چھُ ییٚتہِ تُہنٛدِ خٲطرٕ، سُہ چھُ تُہُنٛد یقیٖن، سُہ چھُ تۄہہِ یژھان ضروٗرت پوٗرٕ کرناونہِ، سُہ چھُ اَسہِ تُہنٛدِس دربارس کُن زوٚن دِوان۔ پرواے مہ کٔرِو، اگر حالات کینٛہہ تہِ بے ڈنٛگ آسن، خۄداے چھُ اکھ مضبوٗط پہاڑ ہیوٗ۔ سُہ چھُ ییٚتہِ تُہنٛدِ خٲطرٕ، سُہ چھُ تُہنٛدِ خٲطرٕ، سُہ چھُ تۄہہِ یژھان تُہنٛز ضروٗرت پوٗرٕ کرنہِ۔ سُہ چھُ یژھان تسٕنٛدِس دربارس کُن تۄہہِ زوٚن دیُناوُن، ہمیشہِ چھُ زوٚن دیُناوُن یژھان سُہ۔ أسۍ چھِ پننہِ رٲچھ راوَٹھ کرنہِ بجایہِ دوٚیمٮ۪ن لوٗکن دۄیہِ خٲر کرنس منٛز مشغوٗل روزان۔ أسۍ چھِ یژھان زِ خۄداے تہِ کرِ کینٛہہ دیُن یژھان۔ سُہ چھُ اَسہِ سارنٕے کھۄتہٕ کھٔسِتھ، ساروٕے کھۄتہٕ اہم کتھ یہِ زِ تُہۍ کٔرِو دوٚیمٮ۪ن لوٗکن اَتھٕ روٚٹ۔ آز کرٕ بہٕ تۄہہِ سۭتۍ شرکژ مُتعلق کتھ۔ حال حالے ٲسۍ سٲنۍ سٲتھی شان وال اسہِ سۭتۍ بھارت گٔمٕژ تہٕ تس نٔنۍ یہِ کتھ زِ خٲرات دِنہٕ سۭتۍ کِتھ پٲٹھۍ زندگی منٛز بدلاو یِوان تہٕ تس چھُ امہِ بدلہٕ دۄیہِ خٲر میلان۔ ؤلِو بوزو تس نِش۔ سُہ موقعہٕ اوس میانہِ زندگی فقط اکہِ لٹہِ میلن وول۔ مےٚ اوس پرٛٮ۪تھ ساتہٕ یہِ بھروسہٕ زِ تنظیٖم تی واتناوان ٲس، تہِ ٲسۍ أسۍ کران سٲنِس پونٛسس سۭتۍ۔ مےٚ اوس نہٕ اتھ مُتعلق کانٛہہ تہِ شک، مگر پننیو أچھو وُچھ خاص کر شُرٮ۪ن کھٮ۪نُک پروگرام تہٕ شُرۍ ٲسۍ سٮ۪ٹھاہ خۄش۔ تِم ٲسۍ خوشی سۭتۍ وۄٹھ تُلان۔ تِمن اوس خۄداے سُنٛد فرمان مُطٲبِق تعلیٖم تہٕ دۄہ دِژ زندگی گُزارنُک علم تہِ میلان۔ ییٚمہِ ساتہٕ مےٚ شُرٮ۪و سۭتۍ بٔرِتھ کمرٕ وُچھ، مےٚ سوٗنٛچ، یِمن چھُ اکھ موقعہٕ میلان زندگی زونُک، اکھ موقعہٕ میلان اصل زندگی زونُک، تہٕ اتھ چھُنہٕ زیادٕ، نہ، اتھ چھُنہٕ سٮ۪ٹھاہ زیادٕ لگان، اتھ چھُنہٕ بالکل زیادٕ لگان۔ تہٕ ییٚتیُک دوا خانہٕ، ساروی کھۄتہٕ پاک طریٖقہٕ لوٗکن مدد کرنُک گوٚو تِمن صحتہٕ رنٛگہٕ مدد کرُن۔ میون مطلب چھُ لوٗکن سٕنٛز عام ضروٗرت پوٗرٲوِتھ مدد کرُن۔ دواخانس منٛز یِتھ کوٚر لوٗکو مسیحس نزدیٖک یِنہٕ خٲطرٕ اکھ تجویٖز تسلیٖم۔ مےٚ ووٚن، "واہ، یہِ گوٚو بڑٕ زبر، مےٚ پزِ امہِ کھۄتہٕ کینٛہہ زیادٕ کرُن، کینٛہہ زیادٕ۔" مےٚ اوس پنُن پان وقف کوٚرمُت۔ میون مطلب چھُ، مےٚ اوس پنُن پان توٚتام اتھ تنظیٖمہِ وقف کوٚرمُت، یوٚتام بہٕ خۄدایَن اتھ قٲبِل بنٲومٕژ ٲسنَس۔ یِتھ پٲٹھۍ میوٗل مےٚ حوصلہٕ۔ مےٚ اوس دوست تہٕ تٔمِس چھِ میٲنۍ سی ڈی مٲلۍ ہٮ۪وان تہٕ تِم سی ڈی وٕچھِتھ ٲسۍ تِمن جاے سٮ۪ٹھاہ پسنٛد کران۔ وۄنۍ چھَس بہٕ یژھان بہٕ گژھٕ گرٕ تہٕ وَنہِ اکھ کتھ۔ بہٕ چھَس زانان زِ یہِ چھُ اتھ مُتعلق سوٗنٛچمُت۔ بہٕ چھَس زانان زِ کوٗتاہ دۄیہِ خٲر میلہِ، ییٚلہِ ژٕ دوٚیمِس کانٛہہ چیٖز دِکھ۔ تہٕ اصوٗل چھُنہٕ یہِ وَنان زِ أسۍ گژھِ فقط سُہ آسُن، یُس زَن مےٚ ساروی چھُ زندگی آسہِ زانان۔ بہٕ ٲسٕس پرٛٮ۪تھ ساتہٕ سونٛچان، اوہ، مےٚ پَزِ پَنٕنۍ فِکِر کَرٕنۍ تہٕ مےٚ پَزِ نہٕ پَنُن پونٛسہٕ بیٚیِس کٲنٛسہِ دیُن۔ ییٚلہِ زَن پَزر چھُ یہِ، ییٚلہِ تُہۍ کٲنٛسہِ مدد چھِو کران تہٕ خۄداے چھُ برٛونٛہہ کُن تۄہہِ مدد کران، تۄہہِ چھُنہٕ پانَس مدد کرُن۔ اَتھ منٛز گٔژھِو شٲمِل، تَمیُک حصہٕ بٔنِو۔ مےٚ کٔر شان سٕنٛز یہِ کتھ خۄش زِ سۄ دِیہِ پننٮ۪ن دوستن حوصلہٕ زِ ساتھی بننس منٛز ترٲوِن تِم سونٛچُن تہٕ عمل کٔرِن شروٗع۔ تۄہہِ چھُو زانٛہہ سٲتھی بننس مُتعلق سوٗنٛچمُت، مگر تۄہہِ چھُو نہٕ زانٛہہ فرصتس منٛز یہِ کوٚرمُت۔ از کیٛازِ کٔرِو نہٕ؟ از چھُ کھۄتہٕ جان دۄہ کُس چھُ؟ جایس مایر منسٹری ہُنٛد سٲتھی بننہٕ خٲطرٕ۔ مےٚ چھُ بھروسہٕ زِ یِتھ پٲٹھۍ میلہِ لوٗکن دۄیہِ خٲر۔ مےٚ چھُ یقیٖن زِ یِتھ پٲٹھۍ واتہِ یہِ دۄیہِ خٲر تۄہہِ تام اَسہِ سۭتۍ سٲتھی بننہٕ خٲطرٕ۔ اَمہِ خٲطرٕ چھِ أسۍ تُہُنٛد شُکُر گُزار، یوٚدوَے تۄہہِ اَسہِ سۭتۍ سٲتھی بٔنِو۔ أسۍ ہٮ۪کو نہٕ تُہٕنٛدِ ورٲے کٔرِتھ، یوٚدوَے تۄہہِ آسہِ ہے نہٕ خۄدایَس پننہِ دٔسۍ کٲم کرنہٕ دِژمٕژ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہٕنٛدٮ۪ن دوستن ہُنٛد شُکُر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیٛازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔